ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٲٹھمہِ جمٲژ باپتھ چھُس بہٕ کٲشرِ زبٲنۍ ہُنٛد ماچھ تُلُر سبقُک سٔتِم سبق ہٮ۪تھ تۄہہِ برونٛٹھ کنہِ حٲضِر۔ بہٕ پَرٕ سبق، وۄمید چھِ کہِ تُہۍ تھٲیِو پوٗرٕ ظۄن۔ سٮ۪ل صاف کرنہِ، لاروا کھیاوناوٕنۍ، ہایوٕچ صفٲیی کرٕنۍ، موم تراوُن، پھر بناوٕنۍ، ماچھِ منٛز ہُریمانہٕ آب ہۄکھناوُن، گنٕچ رٲچھ کرٕنۍ، گن ہوادار بناوُن چھےٚ تِم کامہِ یِم کارکُن تُلرِ گۄڈٕنِکٮ۪ن 21 دۄہن أنٛزراوان چھےٚ۔ 2-3 ہفتن ہٕنٛزِ وٲنٛسہِ منٛز چھےٚ کارکُن تُلرِ نٮ۪بر نیران تہٕ یوٗر نیکٹر، آب تہٕ تُلرِ مایہِ اَنان۔ کارکُن چھےٚ ٹۄپھ دِوان۔ ٹۄپھ دِنہٕ وِزِ چھکھ زہر گۄژٕر ؤسۍ پٮ۪وان۔ اَمہِ پتہٕ کمے کٲلۍ چھےٚ مران۔ یوٗر اننہٕ خٲطرٕ چھےٚ کارکُن تُلرٮ۪ن ییٖر زان آسان تہٕ موم بناونہٕ خٲطرٕ چھُکھ موم گلینڈ آسان۔ یہِ اوس أزیُک سبق۔ سبق سمجھاونہٕ موٗجوٗب کرٕ بہٕ کینٛہہ سوال۔ گنٕچ رٲچھ کَمہٕ تُلرِ چھےٚ کران؟ گنٕچ رٲچھ چھےٚ کارکُن تُلرِ چھےٚ گنٕچ رٲچھ کران۔ گنچہِ سارے کامہِ کَمہٕ تُلرِ چھےٚ کران؟ کارکُن تُلرِ چھےٚ گنچہِ سارے کامہِ کران۔ نمبر 3، گنچہِ أنٛدرِم کامہِ کۭژن ہفتن چھےٚ کارکُن تُلرِ کران؟ گنچہِ أنٛدرِم کامہِ چھےٚ کارکُن تُلرِ 3 ہفتن کران، 3 ہفتن کران، یعنی 21 دۄہن۔ 21 دۄہن چھےٚ، گنچہِ أنٛدرِم کامہِ چھےٚ کارکُن تُلرِ 21 دۄہن اندر اندر کران۔ ٹۄپھ کَمہٕ تُلرِ چھےٚ دِوان؟ کارکُن تُلرِ چھےٚ ٹۄپھ دِوان۔ یوٗر اننہٕ خٲطرٕ کیٛاہ چھُ کارکُن تُلرٮ۪ن آسان؟ یوٗر اننہٕ خٲطرٕ چھُ کارکُن تُلرٮ۪ن ییٖر زان آسان۔ یہِ اوس أزیُک سبق۔ وۄمید چھےٚ کہِ تۄہہِ آسہِ سمجھ آمُت۔ تُہۍ دِیِو کِتابن گرِ نظر، کِتابن سٔنِو، کم وقتس تُلِو زیادٕ فٲیدٕ۔ پریشٲنی چھِ یہِ کہِ انٹرنیٹٕچ سہوٗلیت چھِ سٮ۪ٹھاہ کمزور، انٹرنیٹُک چھُ سٮ۪ٹھاہ، اَمِچ چھےٚ مُشکِلات۔ اللہ تعالیٰ ہَس مٔنٛگِو کہِ خۄدا کَرِ سُہ ماحول بیٚیہِ پٲدٕ، سکوٗلو مٔنٛزۍ واتو بیٚیہِ یَسہِ تہٕ پَسہِ سان بَڑٕ کھُلہٕ ڈُلہٕ کَڑو واش کٔرِتھ، پَرناوو سبق۔ وۄمید چھِ کہِ تُہۍ تہِ میلہِ فٲیدٕ تہٕ اَسہِ تہِ گژھِ حق ادا۔ وسلام۔